السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر تُہنٛدِس خدمتس منٛز بیٚیہِ حٲضِر۔ میانیو دوستو تہٕ عزیزو، ماہِ محرم چھُ دستک دِوان، ایامِ عزا چھِ دستک دِوان، تہٕ کٲشرِ مرثی چھِ عزا خانن ہٕنٛز زیٖنت بنان، عزا خانن منٛز عزادٲری ہُنٛد اکھ ذٔریعہٕ آسان۔ أسۍ پکناوو کٲشرٮ۪ن مرثین ہُنٛد یہِ سلسلہٕ بیٚیہِ تہِ برونٛہہ، تہٕ از کرو پیش أسۍ مضموٗنِ خلافتُک بیٛاکھ اکھ قسط۔ تۄہہِ پاوو ژیتس زِ مضموٗنِ خلافت کٔر اَسہِ پَرُس مارچس منٛز اکھ قسط پیش، یتھ منٛز زن قصۂ شہادت امیر المومنین علیہ السلام اَسہِ پیش کوٚر، تہٕ از کرو امہِ مضموٗنُک مدح تہٕ درد پیش، ییٚمہِ مضموٗنٕکۍ مصنف چھِ الحاج ذاکر سید عباس الموسوی الصفوی۔ تہٕ دعا کرو بارگاہ ایزدیس منٛز زِ تِمن تھٲیِن اللہ تعالیٰ بصحیح سلامت تہٕ تِمن دِیِن زیٖٹھ وٲنٛس۔ خۄدایس منٛگو زِ تِہُنٛد سایہِ روٗزِن اَسہِ پٮ۪ٹھ تادیر باقی۔ تِہُنٛد یہِ مضموٗن کرو پیش، مضموٗنِ خلافت۔ تہٕ تۄہہِ چھم گُزٲرِش زِ تُہۍ ٲسِو یہِ چینل لایک کران، سبسکرائب کران تہٕ پننٮ۪ن دوستن تام شیئر کران۔ یِمو دوستو وُنہِ یہِ چینل سبسکرائب چھنہٕ کٔرمٕژ، تِمن چھم گُزٲرِش زِ تِم کٔرتن یہِ چینل سبسکرائب۔ یِہوے روزِ ییٚمِس ناچیزس تِہنٛدِ طرفہٕ اکھ ہدیہِ۔ ونان مدحِ شاہِ انس و جان، یِوان بویہِ ولایہِ۔ چھُس مشتاقِ مولا، چھم تسٕنٛز حمایت۔ ییٚلہِ اتھ ڈالم ژلم تُلہٕ تالو۔ سُے شاہ چاوِ کوثرُک پیالو۔ سُہ مٲلِکِ جنان دِیَم امان، کرم رفاقت۔ مۄکلاوٮ۪م سُے شاہ دِیَم براتِ نجات پگاہ۔ مٲلِکِ ارم کرٮ۪م تھاوٮ۪م حوٗر نٲلی نالو۔ پُلِ صراط نِیَم تٲرِتھ کھۄرم خۄشحالو۔ محبو لسان اللہ وجہ اللہ ید اللہ دَیہِ سُنٛد شیرو۔ سُہ مٲلِکِ حیات و ممات قاسمِ جنت وسعی رو۔ محبو نوشت دِییم اتھ روٚٹ کریم، تھاویم جنت جاگیرو۔ تس تابع ارض و سما مہر و ماہ، کواکب تہٕ قضا و قدرو۔ خلقو یس آسہِ حبِ شاہ سُہ بادشاہ، روزٮ۪س نہٕ وحشتِ قبرو۔ دپان چھِ عبادت ولایت، تھاوُن دِلس اندرو۔ اتھ پانہٕ وصیت حضرت اوس کران خلقن اندرو۔ فرماوِ علی منی انا منہ لحمک لحمی پیغمبرو۔ فرماوٮ۪س انت الہادی یا علی، بک یہتدی المہتدون سرورو۔ یُس آسہِ مولا علیس دوست تھاوان، آسٮ۪س حرمت رچھان۔ پگاہ چاوٮ۪س کوثرُک آب، سُہ میٖراب۔ ییٚلہِ حجۃ الوداع کرِ رسول اللہ، کعبس وداع یے۔ آس امرِ خدا آن بجا یا رسولِ خدا۔ میون یہِ رضا یہِ۔ حکمِ عٲلی باو خلقن عٲلی باو۔ کینٛہہ مہٕ کر وایہِ۔ دپان خلقو، یا ایھا الرسول، بلغ ما انزل الیک۔ گٔے نزول آیہِ۔ ادٕ کرِ فصیح بیان غدیرِ خُم فرمان۔ خیر الورا دوٚپنکھ خلقو، زٲنۍ زیوٗن مےٚ پتہٕ علی امام، رٔچھزیوس احترام۔ یہِ چھُ میانہِ جایہِ۔ تانۍ گٔیہِ نزول آیہِ الیوم اکملت لکم دینکم۔ قرآنس منٛز یہِ آیہِ۔ تھاوُن امانت قرآن و اہلِ بیت، تِہنٛدِ خدمتٕچ کر وصیتھا۔ اللهم صل على محمد وآل محمد۔ التماس دعا۔